إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ رَشَدَ وَمَنْ يَعْصِ اللَّهَ وَرَسُولَهُ فَقَدْ ضَلَّ وَغَوَى وَلَا يَدْرُ اللَّهَ شَيْئًا إِلَّا نَفْسُهُ اللَّهُمَّ صَلِّ عَلَى مُحَمَّدٍ وَعَلَى آلِ مُحَمَّدٍ كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وما خلقت الجن والإنس إلا ليعبدون اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم انصرنا فإنك خير الناصرين اللهم افتح لنا فإنك خير الفاتحين اللهم ارزقنا فإنك خير الرازقين يا ودود يا ذا العرش المجيد ويا فعال لما يريد يا مغيث أغثنا يا مغيث أغثنا يا شافي الأمراض اشف أمراضنا يا شافي الأمراض اشف أمراض الحاضرين الغائبين يا حلل المشكلات حل كل مشكلاتنا اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا اللهم استر عوراتنا وآمر رواتنا اللهم أكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك واغننا بفضلك من سواك اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي سبحانك لا علم لنا إلا ما علمتنا وصلى الله
النبي وعلى آله وصحبه وأزواجه وعلى أولياء أمته إلى يوم الدين آمين يا رب العالمين بشمار حمد السنة تعریف تحمید تقدیس پرتھ مجلس ہندس آغازس اندر بالعموم خطبہ جمعہ اندر بالخصوص تس رب العالمینس اس کائنات لا شریک خالق مالک رزق رسان مشکل کشا فریاد رس مدد کرن وول یاری کرن وول چار ساز پتھر پیمتن تھود تلن وول حالات و واقعاتن ہن تغیر تبدیل کرن وول موسمن ہن بدلاو انن وول کہن سوائی معبود برحق حضرت اللہ جل جلالہ جل شانہ اسندی معبود آسنک تھک تمام حضرات انبیاء کرام علیہم الصلاۃ والسلام اسنز یکتائی وعدانیت الوہیت اسن بجر تھزر برتری معبود برحق آسنک پرچار کر تمام حضرات انبیاء کرام علیہم الصلاۃ والسلام پت تہندیو قریب ترین ساتھیو یمن صحابت الکبار ونان یت امتس اندر تابعینو تبعی تابعینو بزرگان دینو اولیاء کاملینو دانشورو تو اہل علمو کر رب العالمین سند کنرک پرچار لوکن تائیں واتنو کی صحیح کت زکان مالک تو مختار حیات و مماتک نفع نقصانک خیر شرک زندگی تو موتک ام سارکوی مالک مالک کل حضرت اللہ جل جلالہ جل شانہ یہی درست عقید آسن ملت اسلامی ہج بنیاد ملت اسلامی ہک تشکیل یت امارتس پیٹ یمن ستونن پیٹ کھڑاش تتندر چھ گوڑ عقید توحید یہوی چھ اسلامک راس المال اساس سرمائی عقید توحید سمجھن ہچن عقید توحید بغیر چھن کنی عملی ہنز درستگی عمل چھ نامکمل بلکہ ناقابل قبول یت تان گڑ آس عقید توحید درست ومن یکفر بالایمان فقد حبط عمله یم ایمان نش پنن پان دور تھو یم انکار کر ایمان باللہس یمن وعدانیت رب العالمین سن تت پوٹ کر تسلیم یت پوٹ منشائی حق یت پوٹ یہ تسلیم کرنک تاکید کر حضرت سرور کائنات صلی اللہ تعالی علیہ وسلم ومن یکفر بالایمان یمت انکار کر فقد حبط عمله تسنز عمل گئی ضائع برباد تسنز عمل گئی ضائع برباد تسن زندگی گئی ضائع وہو فی الآخرت من الخاسرین وہو فی الآخرت من الخاسرین اور آخرت اندر آسی نقصان والن اندر یمن عمل کرن برونٹ گڈ پنن عقید سمجھ پنس عقیدس اس سورہ بقرہ یہ چھ قرآن مجید سورہ بقرہ اندر بیس جائے لیس البر ان تولوا وجوہکم قبل المشرق والمغرب ولکن البر من آمن باللہ نیکی چھن
تُہۍ روے پَنُن کٔرِوا مشرقس کُن کِنہٕ مغربس کُن ولاکن البر من آمن باللہ بلکہِ چھُ نیکی یہِ ییٚمہِ یہِ پَنُن روے کرنہٕ برونٛٹھ ایمان اوٚن لا شریٖک رب العالمیٖنس اگرچہِ امہِ آیتُک منشا چھُ تحویٖلہِ قبلہٕ کِس موقعس پٮ۪ٹھ سپُدمُت ییٚلہِ تحویٖلہِ قبلہ سپُد مسجِدِ اقصا بجایہِ بیت المقدس بجایہِ دِلہِ مُبارکس تمنا اوس زِ کعبۃ اللہ گوٚژھ سون قبلہٕ آسُن امہِ پتہٕ مدیٖنے طیبہٕ چہِ تتھ مسجِدِ قبلہٕ تعینس انٛدر نمازِ ہِنٛدسٕے حالتس انٛدر ییٚلہِ پَنُن روے پھِر مسجِدِ حرامس کُن کعبۃ اللہس کُن رسولِ رحمتن صلی اللہ علیہ وسلمن یہود نصاراو اہلِ کِتابو تُل شور دوٚپُکھ ہے یہِ کیُتھ دیٖنا کالہٕ چھُ أکِس طرفس کُن روے پگاہ چھُ بیٚیِس طرفس کُن أتھۍ کوٚر تردیٖد اللہ تعالیٰ ہن دوٚپُن لیسل بِر ان تولوا وجوہکم قبل المشرق والمغرب نیکی چھنہٕ تُہۍ مشرقس کُن یا مغربس کُن پَنُن بُتھ پھِروا ولاکن البر من آمن باللہ البتہٕ نیکی چھِ یہِ یُس ایمان اَنہِ رب العالمیٖن سٕنٛدٮ۪ن احکامن وحدٲنیتس بیٚیہِ اَتھ سۭتۍ وَل یوم الآخر وَل ملایکتہِ وَل کِتابہِ وَل نبیین بیٚیہِ آسٮ۪س ایمان قیامت کِس دۄہس ملایکینِ مُقربیٖنن آسمٲنی کِتابن تمام حضرات انبیاء کرام علیہم الصلوٰۃ والسلامن یِہے چھِ نیکی یعنی فرمان بردٲری کرِ رب العالمیٖن سُنٛد توحیٖد سمجھِ بیٚیہِ جایہِ سورہ نساء آیت نمبر 136 یا ایها الذین آمنوا آمنوا باللہ ورسولہ اتٮ۪تھ چھُ اللہ تعالیٰ بایی ماننٕے ونان ایمان أنِو رب العالمیٖنس یہِ چھُ قرآنِ مجیٖدس انٛدر امہِ قٕسمُک اکوے آیہِ ییٚتٮ۪ن یہِ چھُ وَننہٕ آمُت یا ایها الذین آمنوا آمنوا باللہ ورسولہ اے بایی مانو ایمان أنِو رب العالمیٖنس یعنی ایمانہِ راسِک زیٚیی یوت نہٕ عقیٖدس انٛدر عملہِ انٛدر دعوتس انٛدر پرٛٮ۪تھ معاملس انٛدر زٲنہِ ہُنٛد لا شریٖک رب العالمیٖن ورسوٗلہ بیٚیہِ أنِو ایمان تہنٛدِس رسوٗلہِ برحق صلی اللہ علیہ وسلمس یعنی اِتباع کٔرِو تِہُنٛد وَل کِتابِ الذی انزل من قبل بیٚیہِ تِمن کِتابن یِم نٲزِل آیہِ کرنہٕ امہِ برونٛہہ یعنی تورات زبور انجیٖل یا لۄکٕٹۍ لۄکٕٹۍ صحایف تِمن چھُ اسہِ ایمان انُن مگر عمل چھُ صرف قرآنِ مجیٖدس وَمَن یَکفُر بِاللّٰہِ وَمَلٰایکَتِہِ وَکُتُبِہِ وَرُسُلِہِ وَالْیَوْمِ الٰٰخِرِ فَقَدْ ضَلَّ ضَلَالًا بَعِیدًا ییٚمۍ اِنکار کوٚر کَتھ کوٚرُن اِنکار ییٚمۍ اِنکار کوٚر رب العالمیٖنَس بیٚیہِ دوٚپُن ملٲیِک چھِنہٕ بیٚیہِ مانن نہٕ آسمٲنی کِتابہٕ بیٚیہِ کوٚرُن اِنکار تٕہٕنٛدٮ۪ن انبیاء کِرامن دوٚپُن قیامت چھَنہٕ نعوذ باللہ قیامت کَتہِ چھِ فقط دۄلہ دۄلالم بعیٖدا ننہِ گُمرٲہی انٛدر سُہ گوٚو ننہِ گُمرٲہی انٛدر مُبتلا یعنی یکتا چھُ در ذاتو صِفات یکتا چھُ در ذاتو صِفات محتاج تس کُن کاینات یکتا چھُ در ذاتو صِفات محتاج تس کُن کاینات مخلوق تٔمۍ سٕنٛدۍ جُزوِ کُل مخلوق تٔمۍ سٕنٛدۍ جُزوِ کُل بُلبُل تہٕ گُل راتُل دۄہل بُلبُل تہٕ گُل راتُل دۄہل یہِ سورُے انجام انن وول رب العالمیٖن نرگِس گُلِستان باغ بان مولانا انور سُنٛد کلام نرگِس گُلِستان باغ بان نامے خُدا وندے جہان شمسو قمر تا بہرُبر شمسو قمر آفتاب
افزون خشکی سمندر شمس و قمر تا بحر و بر اختر سمر شجر و حجر کل کٹ کنی یم ساری گواہی دیون ضرور چھ کائنات پود کرن و رب العالمین بود ہما سود و ضیا بود ہما سود و ضیا نام خداوند جہاں امی پت پیغمبران نامور ہم اولیاء نیک سر پیغمبران نامور ہم اولیاء نیک سر در ہر نفس ترسندگا در ہر نفس ترسندگا نام خداوند جہا انبیاء کرام ہسن صحابہ کبار ہسن بزرگان دین ہسن اولیاء کاملین ہسن پرت ایکس پن پن جائے نات کمیچ اللہ تعالیٰ سند خوفچ اللہ تعالیٰ سند واحد القہار آسنج یمو مز پرت آخ رب العالمین سن رضا حاصل کرنچ کوشش کرن اور امی پت اللہ تعالیٰ سندس وحدانیت سے اتباع حضرت رسول اللہ صلی اللہ علیہ وسلم چھوڑی معبود برحق تسلیم کرن ایمان اڑلک یت تانی یت امت سندر ایمان آشس زی خاتم نبین آئی حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم تمن ایمان آسن گو تہذ فرمان برداری کیازی بار بار چھو تہ بوزمت سورہ آل عمران سندر وَإِذَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَّا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ یلی روز عزلسی اندر تمام انبیاء کرامن وعدہت رب العالمینن رب العالمین باس سوز تہ کن اخ کتاب دانائی ثم جاءکم رسول مصدق لما معکم انبیاء کرام نا ون مے دس تہ کتاب مے دس تہ حکمت مے دس تہ دانائی مگر مے چھ امہ پتہ سوزن تہ کن اخ رسول برحق مصدق یس تہندس تصدیق کر لما معکم لتومنن به تنصرنا ہرگاہ سو تہ لبو ہرگاہ سو تہ آو ہرگاہ تہ دین چ آواز تہ تان وز لتومنن به ایمان انجو تھی رب العالمین اس پتہ یمو انبیاء کرام مز لب نہ زمانے نبوت رسول کریم سن صلی اللہ علیہ وسلم مگر حجت قائم کرنے خاطر سانہ خاطر سبق ہرگاہ سا تہ لبو سہ تہ انزو تس ایمان تس دعوتس کرزو مدد کال اے اقرار تم کیا تہ چھوا اقرار کرن یہ وعد انبیاء کرام ہند اروان ازلس اندر رب العالمین واخذتم علی ذالکم قالوا اقررنا تہ چھوا یہ تسلیم کرن تمام انبیاء کرامو کر اعلان اش تسلیم اش اقرار کرن ہرگاہ اش لوگ زمانے نبوت حضرت رسول کریم سن صلی اللہ علیہ وسلم اس انو تہ ایمان یعنی ختم رسول پادشاہ انبیاء ختم رسول پادشاہ انبیاء خاک درش تاج سر اولیاء خاک درش تاج سر اولیاء سون ایمان عقید توحید سیت خاتم نبوت تسلیم کرن خاتم نبین زانن حضرت رسول اکرم صلی اللہ علیہ وسلم یہ گو حال انبیاء کرامن آو ون اگر تہ لبو تہ تہ کرزو تہ دین صاحب یری امامان دین چھن کتھے امامان دین چھن کتھے محدثین تہ مفسرین چھن کتھے پرت کانسی خاطر چھ حجت قرآن مجید پتہ کال رسول اللہ
সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশুমার দরুদ ও সালাম হয়েছিল আল্লাহ তাআলা সুল বরকত ফজিলত রহমত রাফাত রিফাত আসিন বারজাত আকদসি হযরত রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আজ যে দরুদ পড়িয়া পড়ো আমি দরুদ কি বরকত করিন সানিন মুশকিলান আসা সানি পরেশানি করিন দূর ওরি ওয়াদাও পেটি মুশকিল সানিন গরন اندر আয়াল اندر মাসাইল اندر রব্বুল আলামিন করিন তিমর ভাই আসা আল্লাহ তাআলা করিন সানিন মুশকিলান আসা সানি সায়ালস করিন হেদায়েত কোরি মালেন করিন জার সোজি সানিন বেমারন সোজিন শফা বেমারন করিন শফা ই কামিল اولاد নরিনা সোজিন রব্বুল আলামিন ইমান আমিয়ে দিসমিস সেন্টিমেন্ট থাইন বাকায়র আফিয়াত আলমি ইসলাম কেন হালাতন ক্রেট করিন রহম রব্বুল আলামিন আমিন ইয়া রব্বুল আলামিন হামদু সানা درود پت موزز سامین کرام از کس خود بسندر پر می آخ لکت بکت آیت سوره زاریات ات آیت اس متعلق شلوک چی می گویا کرن یا امی آیی کس تناظر اس متعلق ات آیت پرد تیت شلوک بی بی وانن مثلا بحثت نبوی حضرت رسول اکرم صلی اللہ علیہ وسلم ہن باسط تہن مبوس سبدن یہ تمام کائنات خاطر تمام عالمین ہند خاطر سراسر رحمت اور کیا جی آئی تم ویعلمہم الکتاب والحکمہ معلم اخلاق بنت معلم انسانیت بنت آیہ سوزن بی آیک دانائی دن قرآن مجید دن مگر وین تیڑن لوکن غلط فہمی ہے اردہ ساس عالم گسین پود یم گئی پود امی بروتی یلی حضرت عیسیٰ تی اوسیم عالمین اس موجود حضرت موسیٰ تی اوسیم عالمین اس موجود ابراہیم علیہ السلام تی اوس زمین و آسمان اس موجود عالم اس موجود تیل کیا وجہ مخلوق کری پود رب العالمینن یشو امی آیتک مفہوم آز یعنی اسلام اس اندر کیا شو عباداتن ہن مفہوم سورہ زاریات کی امی آئی کس تناظر اس اندر کرو کوشش تی ونس زاریات چو عربی لفظ اش تات ہوا اس ونن تات واو اس ونن یمی سید گرد چو اتن ییلی واو تیز چھ آسن امہ پتہ چھ گرد غبار وتھن یہ زاریاتک لغوی معنی ڈکشنری معنی زمانہ نزول یہ سورہ زاریات کر گو نازل مکہ المکرمہ کس وسطی دورس اندر یعنی مانیو تی پانچ شہ ہجری اندر درمیانی کیہ وری اس گمت نبوت کا اعلان کرمتس کیہ وری اس من ونی ات گزارن درمیانی زمان نبوت مکہ المکرمہ اس اندر یلی سورہ شریف نازل سپد تمیک مرکزی مضمون نچوڑ کیا چھ نچوڑ چھ یتوی انسان اس دن دعوت عمل انسان مبین نری مری وٹت نہ انسان این حرکت اس اندر انسان کرن عمل سے رب العالمین سن رضا حاصل بی قیامت چو ہول ناکیو نشی قیامت کیو مناظرو سے انسان اس خوف پود کرن یہ امی سورہ شریفک مرکزی مضمون وزاریات زروان یہ لفظ استعمال گمت قرآن مجید کی ست سورہ سندر میرویز کشمیر لکھا مگمانے تمن واون ہند قسم یم گرد سے چھکر آوان یعنی واو وطن کنسات ام پتس گرد گبار آسن تمن واون ہند قسم یم گرد سے چھکر آوان فل حاملات وکرا یا تمی ابرو قسم تمی ابرو قسم یس رودک بور چھ گوڑ پانس پیٹ رٹن
گرچ ابروی اوت کھسن اد چھ بارش پیون یہ بارش کت چھ توت تائیں آسن یہ آیش اسہ سمجھاون اسلامس اندر چھ سائنس تہ قرآن مجید چھ سائنس کیو مسائلو سند برت بشرطے کہ تدبر تہ تفکر تہ کرن تمہ ابرو قسم اس بارش ہند بور چھ پانس پیٹھ گوڑ رٹن خل جاریات یسرا تمن ناون ہند قسم تمن جہازن ہند قسم ام بڑ نرمی سان سمندر چن لہرن اندر چھ کراس کرن اپور ترن یمن سمندر کس بٹھس پیٹھ گژھنک موقع آس آمت خاص کر شامنس دگر پت چھ سمندر آسن چھال مارن یعنی انسان چھ بٹھس پیٹھ بہت تہ کھوژن مگر امہ باوجود چھ اتھ اندر سمندری جہاز تہ سمندری ناو آیت یل نازل گئی سورہ یل نازل گو امہ سات ٲس نہ سمندری جہاز أزکہ قسمک کینٛہہ مگر ناو چھ تمہ سات تہ آسمژ زٕ زٕ پور ناو چھ تمہ سات تہ آسمژ تمنٕے گواہ بناون رب العالمین یم سمندرس اندر چھ یکدم مگر بڑ نرمی سان پکن فل مقسمات امرا تمن ملائکن ہنز دری ہاون اللہ تعالی یم زمین اندر روزن والین پنن بندن تان چھ اللہ تعالی سن چیز تقسیم کرن یعنی رزاق چھ رب العالمین مگر ملائکن چھ کینٛہہ ڈیوٹی اِتھے پٲٹھۍ شافے چھُ رب العالمین یہِ شفا تِمن تانۍ واتناوُن روٗد ترٛاوَن وول چھُ رب العالمین مگر ملٲیک چھِ اتھ ڈِپاٹمنٹس منٛز کٲم کران تاپھ کرن وول چھُ رب العالمین مگر ملٲیکن چھِ امِچ ڈیوٹی یِمن گواہ بناوَن رب العالمین امہِ پتہٕ ونن انما تؤدون للصادق ضرور سپدِ تہِ واقع یعنی قیامتُک دۄہ ضروٗر یتھ قیامتس لوٗکھ اِنکار کرن یِمن چیٖزن گواہ بنٲیِتھ قسم ہٲیِتھ اللہ تعالیٰ فرماوان ضروٗر سپدِ واقع قیامت اور قیامت برٛونٛہِم نِشٲنی بیان آیہِ کرنہٕ احادیث مبارکن اندر مےٚ چھُ باسان 80% تِم نِشٲنی چھِ برابر گٔمژٕ 80% نِشٲنی اکھ نِشٲنی شرحِ اموات شرحِ اموات بڑِ مرُن آسہِ باسان آسان کانٛہہ دۄہ آسہِ نہٕ ییٚلہِ نہٕ أنٛدۍ پٔکِس اندر کٲنٛسہِ نتہٕ کٲنٛسہِ مایتہٕ سٕنٛز خبر یی شرحِ اموات تِم بیمارِ آسن یِہُنٛد ناو اوٚتَتھ تانۍ بوٗزمُتُے آسٮ۪کھ نہٕ گٔمٕژ نِشٲنی برابر بے حیٲیی بے پردگی سوٗدَس اندر آسہِ معاشرٕ بڑیومُت قیامتٕچ نِشٲنی بیان کران یہِ حضرت رسول کریٖم صلی اللہ علیہ وسلم بیٚیہِ منشیات ڈرٛگ شراب افیوٗن پھِکی چرٕس کلمہٕ پَرن وٲلۍ آسن نہ صرف امہِ کِس باپارس اندر بلکہِ امہِ کِس استعمال کرنس اندر مُلوث اور پوٗرٕ رِیاستس اندر چھُ دپان اسلام آباد ضلعہٕ گۄڈنِکِس نمبرس پٮ۪ٹھ ییٚتہِ کاربار ساروی کھۄتہٕ زیادٕ سپدن مگر عوٲمی بیدٲری مُہِم اگر چلہِ اکھ وقت اوس سانٮ۪ن عزیٖزن چھنہٕ پتہ میانہِ عُمرِ ہِنٛدۍ یا کم زیادٕ یِم زبردست اوس گاڑٮ۪ن اندر سِگریٹُک برمار آسان مگر عوٲمی مُہِم چلے ضمیٖر گوٚو بیدار لُکھ آیہِ برونٛٹھ کُن آز چھُنہٕ کُنہِ جایہِ نظرِ گژھان گاڑِ منٛز چھُنہٕ آز کانٛہہ چٮ۪وان اگر آز برونٛٹھ 10 ؤری کٲنٛسہِ وَنہِ ہا دَپہِ ہے چانٮ۪ن پونٛسَن چھُ سا چٮ۪وان نَتہٕ دَپہِ آز بۄن وَس بیٚیِس گاڑِ کھَس مگر آز چھُنہٕ الحمدُاللہ کُنہِ جایہِ نظرِ گژھان اگر ڈرٛگس مُقابلہٕ افیوٗنَس مُقابلہٕ فِکی مُقابلہٕ کھوژنہٕ بغٲر یہِ وٕچھنہٕ بغٲر یہِ چھُ مےٚ قریٖب مگر کار چھُ کران شریعت اسلامیاہس خٕلاف اگر یِم کھوژنہٕ بغٲر یِمن چیٖزن مُتعلِق عوٲمی بیدٲری چلاونہٕ یی ضروٗر گژھو أسۍ کامیاب
یتھ پٲٹھۍ سِگریٹس مُقابل کانٛہہ قونوٗن نافذ کرنہٕ بغٲر گٔے کامیاب، یتھ تہِ گژھو کامیاب. اگر گرن انٛدر تہِ کرہاو یہِ مُہِم، گرن انٛدر تہِ سِگریٹ نوش جٔزیٖرِ خٕلاف، تمٲکِس خٕلاف، یتھ لُکھ چھِ ونان ہے لۄکٹُے مسلہٕ چھُ، مگر چرٕس چھُنہٕ لۄکُٹ مسلہٕ، ڈرٛگ چھُنہٕ لۄکُٹ مسلہٕ، شراب چھُنہٕ لۄکُٹ مسلہٕ. فونن پٮ۪ٹھ چھُ اطلاعات یِوان، شامہٕ پتے حظ چھِ ییٚتہِ اسلام آبادس انٛدر شرابٕکۍ اَڈٕ سجن، بیٚین جاین انٛدر وادی انٛدر. اگر پُلیٖس پنٕنۍ ذمہٕ دٲری نِبایہِ، پُلیٖس کانٛہہ چیٖز حٲصِل کرنہٕ بغٲر پنٕنۍ ذمہٕ دٲری نِبایہِ، تہٕ عوٲمی تعاوُن تِمن سۭتۍ آسہِ، ضروٗر گژھِ امہِ بِدتُک کلا کما. کیٛازِ یہِ تہِ چھُ ٲخرت چٮ۪ن نِشٲنِین انٛدر اکھ نِشٲنی بیان کٔرمٕژ حضرت رسول کریٖمن صلی اللہ علیہ وسلم. دلٲلۍ، یعنی موج آسہِ کورِ ہِنٛدۍ دلٲلۍ کھٮ۪وان، کوٗر آسہِ ماجہِ دلٲلۍ رٹان بدکٲری ہِنٛدۍ خٲطرٕ، یِم چھِ عام وۄنۍ. یِم اَڈٕ چھِ مُلکس انٛدر بلکہِ تھرٛوٗ آوُٹ ؤرلڈ، تِمن مُلکن انٛدر تہِ یِم پانس مُسلمان مُلک ونان، اِلا ماشاء اللہ، اِلا ماشاء اللہ. قطر ہیوٗ، کویت ہیوٗ، سعودیہ ہیوٗ، واریاہن اسلٲمی مُلکن انٛدر چھُ یِمن امہِ قٕسمہٕ چٮ۪ن بٮ۪مارٮ۪ن خٕلاف زبردست مُہِمہٕ یِوان چلاونہٕ. تہٕ بہٕ اوسُس عرض کران، یِم چھِ قیامت چہِ نِشٲنی. امہِ پتہٕ چھُ رۄب العالمیٖن کران بیان، وما خلقت الجن والانس الا ليعبدون. جِن تہٕ اِنسان پٲدٕ کَرنَس چھُ اللہ تعالیٰ ہَس مقصد، یِم کَرن میٛٲنی یوت بندگی، اِلا لِیَعْبُدُون. اَتٮ۪ن ووٚن نہٕ اللہ تعالیٰ ہَن اِلا یَعْبُدُونی، میٛٲنۍ کَرن بندگی، نہ مےٚ یوت کَرن بندگی، اَتھ دارن مےٚ بیٚیِس نہٕ کٲنٛسہِ. یقیٖن آسٮ۪کھ روٗد ترٛاوَن وول، تاپھ کَرَن وول، ساینَسَس چھُنہٕ اِنکار، مگر کم از کم ٲسِو تَمہِ ساتہٕ وَنان اِنشاء اللہ، کم کھۄتہٕ کم. پتہٕ اگر موسمیاتَن ہُنٛد وَنان ٲسِو تُہۍ، غلط تہِ نیران، پوٚز تہِ نیران، اَسہِ چھُنہٕ اِنکار تَتھ ساینَسَس کینٛہہ، تَتھ ٹٮ۪کنالجی چھُنہٕ اِنکار کینٛہہ، مگر باسہِ تہِ مُسلمان چھُ اَسہِ لٲزِم، کم از کم ٲسِو وَنان ہے ییٚلہِ یہِ رۄب ییٚژھِ اِنشاء اللہ، یہِ ٲسۍزیو کم از کم یہِ کران، کرن وول رۄب العالمیٖن. میانہِ عرض کرنُک مقصد، اِلا لِیَعْبُدُون، یِم منٛگن مے یٲری بیٚیِس نہٕ، مے وَنن اِمداد کر، بیٚیِس وَنن نہٕ اِمداد کُن، مے وَنن یا اِلہ رَس بہٕ فریاد، بیٚیِس وَنن نہٕ رَس بہٕ فریاد. ییٚلہِ بیٚیِس تہِ ووٚنُکھ، مےٚ تہِ ووٚنُکھ، بیٚیِس تہِ دوٚپُکھ اِمداد کُن، آز بندِ غم آزاد کُن، تیٚلہِ کیٛاہ روٗد رۄب العالمیٖنَس سۭتۍ؟ وما خلقت الجن والانس الا ليعبدون. میٛانہِ عرض کرنُک مقصد، تمام کایِنات، جِن اِنسان پٲدٕ کرنُک مقصد، اللہ تعالیٰ ہَس یِم کَرن میٛٲنی یوت بندگی، تسٕنٛزٕے یوت بندگی. أسۍ چھِنہٕ ہرگِز کٔرمٕتۍ اللہ تعالیٰ ہَن ییٚمہِ غرضہٕ پٲدٕ زِ مالہٕ دولت کَرو جمع، کاربارَس دِمو بڑاوا، یا منصب کَرو حٲصِل، بَڑٮ۪ن بَڑٮ۪ن عہدَن پٮ۪ٹھ واتو، یا عیالَس تھاوو آسٲنی. یہِ چھِ زندگی ہُنٛد دستوٗر، یہِ کیٛاہ سا مُمکِن سَپدِ حلال وَتو سۭتۍ تِم چیٖز گَرَس اَنٛدَر تھاوٕنۍ گۄناہ چھُنہٕ ییٚمہِ سۭتۍ گَرَس، مگر مقصد حیات چھُنہٕ یہِ کینٛہہ، مقصد حیات چھُ بندگی رۄب العالمیٖن سٕنٛز. بے شُمار نعمژ اَسہِ اللہ تعالیٰ ہَن عطا کَرِمَژ، مگر اَسہِ پَزِ یہِ تہِ سونٛچُن تَسٕنٛز یِم نعمژٕ کیٛاہ أسۍ چھا یِمَن نعمژَن ہٕنٛدۍ شُکُر گُزار بَندٕ بَنان.
اوے چھ اللہ تعالی ہن سانہ پیدائش ہن مقصد وحید کرمت بیان وما خلقت الجن والانس الا ليعبدون یعنی زندگی آمد برائے بندگی زندگی آمد برائے بندگی زندگی بے بندگی شرمندگی ایمس انسان اس پانون معبود برحق پرزناون تگن ایمس انسان اس رب العالمین اس بندگی تگن کاری تسنز زندگی ول مفکرو سکالرو دانشورو امسن زندگی گئی تیلی شرمندگی زندگی امیک آیوک تشریح مفسرین کرام اتپوکتی لکن طاعت اللہ بفعل الاوامر اللہ تعالیٰ سنز فرمان برداری تسنز احکام بجان نسوید یعنی یم احکام نازل کر رب العالمین یم احکام تسن استان واتن حضرت رسول کریم صلی اللہ علیہ وسلم واجتناب و نواہی اور تمو احکام او سوت یمن چیزن اس منع کرنا پات روزو اس بندگی ہند آداب ما آتاکم الرسول فخذوه اکیسا دیو تای حضرت رسول کریم صلی اللہ علیہ وسلم مضبوط رٹیو وما نهاکم عنه فانتهو یمنش منع کرنیو پات روزیو مثلا صحیح حدیث اندر فرمو رسول اصلا لعن رسول اللہ علی زائرات القبور قبرستانس پہ گسل واجنن خواتینن کر لانت رسول کریم صلی اللہ علیہ وسلم کیا جی گس کا منتا مناو کرن بخاری کی حدیث اس اندر الا یہود النصارا اتخذوا قبور انبیائهم مساجد منع کر لعنت کر یہود نصاران پیغمبر برحق صلی اللہ علیہ وسلم تمو بنائی پنن انبیاء کرامن قبر سجدگاہ یعنی یتن کا پیغمبر دفن اوس گسن یم اس تتی نماز پرن یا تت کن نماز پرن ات اگر منع کر رسول کریم صلی ما آتاکم الرسول فخذوه یہ تب دتو ترٹیو وما نهاکم عنه فانتهو یمنش منع کرن پات روزیو بین امتن اندر اس مخصوص عبادت گر یتن کا نماز پڑھی عبادت کری مگر یت امتس ببرکت رسول اللہ صلی اللہ علیہ وسلم کل مسجد کل ارض مسجد سوری روی زمین آو مسجد بناونا سجدگاہ بناونا اللہ چی کین جائی تیم سات جائی چی تیم یمن جائی نماز حکون پریت گندگی ہن جائی یتن آس شراب خان یتن آس پتل خان یتن آس چاہراہ یتن آس یا طویل یتن آس اتھائی پوچھ ستن جائی اندر آخ جائی ستی کعب کس چھتس پیٹھ تی حکو نی نماز پریت کی نا اسو تای وشمت آز تایم پرن کا یم دور گمیت چھ تیم او آشل کان وشمت کعب کس پشس پیٹھ نماز پرن کیا جی ات کور منع حضرت رسول کریم انسان پرانی نمتن اوس نی تیم او اس مخصوص عبادت کان اس حکو پارکی مزد پریت صاف جائی تی پریت ڈالا سندر تی پریت باگا سندر تی پریت سنت نفل نماز تحجد نماز گرہ سندر تی پریت کیا جی لا تجعلوا بیوتکم مکابر بیا حدیث مبارک لا تجعلوا بیوتکم مکابر پانین گرم بنائیو قبرستان
قبرستانس من نماز پرین منع پس عام انسان سنس قبر ایستن یا کنس خاص انسان سن اوی فرموک پرین گرم بنایو قبرستان سنت ازیو تیت پرن نفل ازیو تیت پرن تحجد ازیو تیت پرن کن سات پی فرض پرن اگر چه فرض نماز چه مسجد منزی افضل ترین مگر سنت چه افضل ترین گری پرن تحجد چه بہترین گری پرن بیانی عرض کرنک مقصد ای کیسا دیو حضرت رسول کریم سوزم تیرٹیو یت منع کرنیو تمنیش روزیو تمنیش روزیو پات واجتنابل و نواہی اہل علم لکن وما خلقت الجن والانس کس شرح سندر کیا اختیم عمل یم احکام نازل آئی کرنے بیئی تیمو چیزو نش پات روزن یت منع کر حضرت رسول کریم انسوس یتھے پوٹھن ما محبت اللہ عمل کرزیو تیت پوٹ یہ چھس بہ کرن رب سند محبت سو و خوفہ بیئی تند خوف سو دنوئی چیز نماز چھس بہ پرن رب چھ میانہ نماز ہند محتاج مگر یہ چھس بہ تنن تند محبت تم چھم حکم کورمت نماز پرنک مے چھ اللہ تعالیٰ سن محبت سوچ چھم تم بیم کورمت اگر نہ پر تیل چھ جہنم تیل چھ قبر ہند عذاب تیل چھ فلانی مسئلہ گو یمن دون چیزن درمیان رب العالمین سن محبت عبادت سندر رب العالمین سن خوف عبادت عادت سندر اوت پیو ناو ایمان عرض کرمت بیوار حیلے حضرت فاروق اعظم رضی اللہ تعالی عنہ سن قول یشو تاسن قول دبن اگر اسا قیامت کی دو محشر کس میدان سندر اعلان گچھے نیرو ساری سر نیما کوسی نی حساب مگر ایک سمی حساب ہن ضروری حضرت عمر دبن میں چھو یوت خوف سا گسس نو بوی آسن سو اکھ گوسس نہ بوی آسن دونزا لچھ مربع میلن ہند حکمران مگر دپن سم یس تہ امید رب العالمین سن یوت چھ محبت رب العالمین سن اگر اعلان گس دپے سارنی چھ مے حساب ہن مگر اکس ہم نہ کہیں مے چھ امید سو اکھ تہ آس بوی گو ایمان چھ ناو بیمس تو امیدس درمیان عمل کرت نہ دپن ہتھ حظ یہ گیا نماز نماز پڑھتھ اکھ ہتھ حظ دیت سجدہ یہ گیا سٲنۍ نماز کیازِ گٔے نہٕ یہِ گٔے نماز ییٚلہِ أسۍ یہِ پرو تِتھے پٲٹھۍ سلو کما راے تمونی وسلی ییٚلہِ یہِ خوشو خزو سان پرو بیٚیہِ پرو تِتھے پٲٹھۍ یِتھ پٲٹھۍ ہیٚچھنٲے سروری کائنات جناب رسول اکرم صلی اللہ علیہ وسلم ہتھ حظ کور تھا افطار روزہ تھائی تھا نہ حظ افطار کور مگر سانہ گیا روزہ کیازِ گٔے نہٕ روزہ یِم گٔے برابر روزہ یعنی امید از دربار رب العالمین مگر بیم رب العالمین سن اتھ پیو ناو ایمان اہل علم لیکھن ترٛیٚیِم چیز ورجا تہِ بیٚیہِ تسٕنٛز امید حدیثس اندر آو سبقت غضبی علی رحمتی بلکہ یہ حدیث قدسی یعنی یہ کلام رب العالمین سن بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم وہ یہ خفیہ سندر سبقت غضبی سبقت رحمتی علی غضبی میون رحمت زیادہ وسیع میانہ غضب کھوت میانہ غضب کھوت میون رحمت زیادہ وسیع یہ فرماون حد رب العالمین بذریعہ رسول رحمت صلی اللہ علیہ وسلم یعنی جہنم وسیع تر ہے مگر جنت وسیع ترین جہنم وسیع تر ہے مگر جنت وسیع ترین جہنم چھ بوڑ مگر جنت چھ سٹھا بوڑ جہنم وسیع تر ہے مگر جنت وسیع ترین لا تکنتو جواب ہے حل من مزید کا لا تکنتو جواب ہے حل من مزید کا قرآن مجید
ییلہِ جہنمس اللہ تعالیٰ دپہِ حلم تلکی یڈ آیا یہِ دپہِ حلبن مزید حلبن مزید بیٚیہِ ان مگر بیٚیہِ طرفہٕ ووٚن رب العالمینن لا تقنطوا من رحمت اللہ سمندر کِس پٔشِس برابر تہِ گۄناہ آسنہِ امہِ پتہٕ یِکھ توبہٕ کرنہِ توبٕکۍ دروازٕ یلہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر توبہٕ چون یی قبوٗل کرنہٕ وما خلقت الجن والانس الا ليعبدون باجے مفسرینو کوٚر امہِ آیُک شرح یِتھ پٲٹھۍ اسم لکل ما یحبه اللہ عبادتٕکۍ تِم سٲری ظٲہری بٲطنی قول یا فعلُک ناو چھُ عبادت یعنی قولی عبادت سبحان اللہ الحمدللہ اللہ اکبر لا حول ولا اکھ گوٚو بطور وظیفہٕ نہ یہِ چھِ عبادت سۄ قولی ٲسِن یا پھیلی ٲسِن یہِ چھُ سورُے عبادت در دربارِ حضرتِ اللہ ویرزا منل اقوالِ ول اعمال تِمو اقوالو سۭتۍ زیٚیہِ ہِنٛدیو تِمو کلامو سۭتۍ زیٚیہِ ہِنٛدیو تِمو الفاظو سۭتۍ یا جسمٕچہِ عملہِ سۭتۍ ییٚمہِ سۭتۍ رٲضی گژھِ رۄب العالمیٖن یہِ سورُے چھُ عمل اور أتھۍ پیٚو ناو عبادت تی وَنن رۄب وما خلق تُل جِنہ وَل اِنس اِلا لِیَعبُدُون البتہ گژھِ یاد تھاوُن اِسلامَس اَندَر چھِ عملہِ زٕ اصوٗل اِسلامَس اَندَر چھِ عملہِ زٕ اصوٗل اَکھ رضا الٰہی پرٛٮ۪تھ کانٛہہ عمل مقصد گژھٮ۪س آسُن مےٚ گوٚژھ اَمہِ سۭتۍ رٲضی گژھُن رۄب العالمیٖن سُہ زیٚیہِ سۭتۍ ٲسِن جِسمہٕ سۭتۍ ٲسِن نقٕد ٲسِن جِنٕس ٲسِن نٮ۪ماز ٲسِن روزٕ ٲسِن صدقات خیرات ٲسِن مقصد رضا الٰہی بیٚیہِ طٔریٖقہٕ اِتباع رسول اللہس عمل سۄے قبوٗل کَژھا پھِرِ بُتھ یُکنَتھ پَرِ رقٲژ جورا زیچھِ رقٲژ پَرِ ہہ نہ یہِ چھَنہٕ عبادت یہِ دَپہِ ہَتہٕ حظ بہٕ چھُس خۄداے سٕنٛدی خٲطرٕ اُکنَتھ تہِ پَران نہ شرط چھُس عملہِ اَتھ گژھٮ۪س آسُن طٔریٖقَے رسول اللہ صلی اللہ علیہ وسلم یِتھ پٲٹھۍ بہٕ بار بار چھُس وَنان نیران ییٚمہِ محلچہِ ماجہِ بیٚنہِ تہِ بَتہٕ دیگا ہٮ۪تھ پرٛانہٕ کُجا ترٛٲیِتھ لیٚدرِ چھٹانگا چھٔکِتھ نیران وَتہِ پٮ۪ٹھ کیٛاہ سا گوٚوُے نہ حظ یہِ حظ چھُس خۄداے سٕنٛدِ خٲطرٕ مےٚ نہ حظ بیٚیہِ کٲنٛسہِ ہِنٛدِ خٲطرٕ خۄداے سٕنٛدِ خٲطرٕ مگر طٔریٖقہٕ چھُس نہٕ رسوٗلہِ کٔریٖم سُنٛد صلی اللہ علیہ وسلم تِم درٛایہِ نہ دِتُکھ کٲنٛسہِ نیرنہٕ نہ درٛاو تِمن تھی کانٛہہ اَمہِ اندازٕ ہاں مہمان کُنہِ جایہِ مٔشیٖدِ منٛز کانٛہہ مُسافِر جاے نہٕ دِژمٕژ کٲنٛسہِ سلام ییٚلہِ پھِرن سٲری ژَلن سارنٕے برونٛٹھ یہِ گوٚژھ نہٕ مے کھسُن بارِ یہِ گوٚژھ نہٕ مے کھسُن بارِ اکثر دۄہنے آسن سۄنت پران مٔشیٖدِ منٛزٕے امہِ دۄہ دَپان نہ آز پَرٕ گری کیازِ ثواب چھُ زیادٕے امی دۄہ وۄنۍ ثواب چھُ زیادٕ نہ یہِ وٕچھو خبر دوٗرِک ما چھُ کانٛہہ مُسلمان چھا غیر مُسلِم چھا باسیٚد مُسافِر چھُ اَسہِ حق بَنان أمِس کَرو اِنتِظام حالات واقعاتن ہُنٛد خیال تھٲیِتھ تہِ چھُس بہٕ وَنان مگر أمِس کَرو اِنتِظام یہِ گوٚو بہتریٖن خٲرات یہِ گوٚو بہتریٖن مہمان نوٲزی أمۍ سُنٛد رضا الٰہی بیٚیہِ اِتباع رسول اللہ صلی اللہ علیہ وآلہ وسلم پرٛٮ۪تھ عملہِ کَتھ سا دَپہِ ہَتہٕ حظ بہٕ حظ روزٕ روزدَر مگر سحر کھٮ۪مہٕ نہٕ کِہیٖنۍ نہ سحر کھیوٚن چھُ سۄنتہِ رسول اللہس روزدَر روٗزِن ترٛیشی چیٚیِن چایی چیٚیِن یہِ کینٛہہ سا خۄش چھُس تہِ کھیٚیِن مگر سحری ہِنٛدِس ناوَس پٮ۪ٹھ کٔرِن کینٛہہ تناوُل تیٚلہِ بَنٮ۪س یہِ عبادت تیٚلہِ بَنٮ۪س یہِ عمل اِسلامَس اَندَر چھِ زٕ اصوٗل عملہِ اَکھ رضا الٰہی بیٚیہِ اِتباع رسول اللہ صلی اللہ علیہ وسلم یعنی اے موحد اہلِ ایمان تَس کُنِس کَرے بندگی اے موحد اہلِ ایمان تَس کُنِس کَرے
بندگی در شریعت جای جای بس امیقه تاکید آو در شریعت جای جای بس امیقه تاکید آو وما خلقت الجن والانس الا ليعبدون سوره آل عمران آیت نمبر 91 91 ان في خلق السماوات والارض واختلاف الليل والنهار لآيات لأولي الألباب رات كيس اش متراوان سير آسان كن جاي پاكن انسان دعوتس اندروز جوئز قائم اندروز مجلس اندروز شريعت چو مجلس اندروز دين چو مجلس اوز آسمان اس كن نظر ديوان عادت مبارك خوص رسول كريم صلى الله عليه وسلم ام ساتسي آيات پرن ان في خلق السماوات والارض واختلاف الليل والنهار لآيات لأولي الألباب یس یہ آفتاب زمین کھسن تو لوسن یس یہ آسمان تو زمینن ہن زمین کی گردش یس یہ رات سن یون تو دوہک لیرن یہ تمام اول الالباب ہند خاطر اہل علم ہند خاطر دعوت فکر دعوت فکر یعنی نپ نپ کروین تارک آسن زون آسن صبح آس آفتاب انشاءاللہ پگہ آس یمہ انداز انشاءاللہ امہ سات ذہنس اندر یانن یہ سوری انجام انن وول حضرت اللہ جل جلالہ جل شانہ الذین یذکرون قیاما وقعودا وعلی جنوبہم ویتفکرون یم لو قیامس اندر لار ترویت آرام ترویت بسترس اندر سنت مطابق پار کلمات آیت الکرسی پر آخری تیسور پر یا بے بے دعا تی آمد شنگل برون سورہ ملکک تلاوت سنت رسول اللہ صلی اللہ علیہ وسلم یا کم از کم یا آیت الکرسی یم آخری سور درود تی آکو پر کان اعتراض سن درود پڑھو گوڑ پت پڑھو یم آیات امی راس دی شرنش بچائیست رب العالمین امی رسی جی شرنیش بچائیس رب العالمین اکی صدیس اندر آمد نندر آشلی ون بہترین دعا اللہم گارت النجوم وحدات الویون وانت حی القیوم لا تاخذک سنت ولا نوم اہد اللیلی وانیم اینی اللہم گارت النجوم ربا آفتا ربا تارکو تی ہوت وین چھپن یعنی سوری روزن اللہم گارت النجوم وحدات الویون چشمن کھس نندر وانت حی القیوم سشک زند خدا زند تون وول لا تا خزک سنت ولا نوم چشین نندر نچے زویلی اہدنی لیلی و انیم اینی میدت آرام چ رات میان چشمن تراوت نندر آرام چ نندر دائز پام کھنک چھس نہ ضرورت یمس عادت آس سو اپنائنی سنت رسول اللہ مے چھ ذاتی تجربہ چھ ذاتی تجربہ کس بنیادس پیٹھ یوان مے چھ بارہا یاز مومت اور شاید چھمو اک دو ونمت شیر باغ تو یت اک دو یمن پتمن ترہن ورین اک دو ترہن ورین منز اکی دو نامساید حالات اندر رب کرین مغفرت بوس عبد السلام بدری گری اکس فنکشنس اندر چیر آس تمس کرین مغفرت چیر آس گری شنگس امی دو رات کی ترو آرمی چھاپ زبردست چھاپ بوٹ والک ساری بوس ووز کڑک نبر بنی اس الگ بچ دی اک الگ خواتین تھا اک الگ ونک نکی ستی اس اک دشمنی اک مگر بیل شنگس مے دوپ کیتاش مے کمزوری مے پیو یاد مے اوس یہ دعا ام دو پارون گومت مشت حلپن چھ سوان مے شیم آیات پارن ام دو گمیت مشت نت فرمو واجے رسول رحمت اللہ ام رسین دی شر نش بچائے اس رب العالمین اس واز ما یہ شرط ہے
کریو سنت زانیت ازمایی زانیت سنت زانیت آسیم یکرن یعنی گر درود ابراهیم پت آیت الکرسی اگر سوره شفاعت بریو که اعتراض نه پت آخری تیسور پت دعا اللهم بسمی که اموت و احیا ام پتر یو آرام ضرور دیو راحت و کارام حضرتی اللہ جل جلالہ جل شانہ اوی رات کت پاک نویزی ام دعا پارن تیم کلمات پارن رب کرن بیان ربنا ما خلقت ہذا باطلا رات کت سپرس دوران یل یمن آسمان اس کو نظر اس دیون نپ نپ کروین تار ام پدس فرماو رسول رحمت صلی اللہ علیہ وسلم ربنا ما خلقت ھذا باطلا ربا یم چیز لچے بیکار بنیمیت یم چیز لچے فضول بنیمیت یم او چیز شے تعین کرن تاریخ یعنی دوہن تو روچن ہن تاریخ شے زونی جس کھسنس لوسنس پر مقرر اس کرن بیکار چھت یم چیز بنیمی اور یہ دی ذریعہ رات کت پکن والین وات پکنس اندر سہولیت گسن ایتی حجلوی حضرت رسول رحمت صلی اللہ علیہ وسلم بے جائی سورہ ملک کس پندوئی میں سایہ صدر ہوا اللذی جعل لکم الارض زلولان ہوتن کرمی عرض قیامن وقودن لاری پھرت یعنی لاری تیاشی انسان کلمات ہے کی پھرت وقودن بیت آشی قیام سندر آشی کھڑا پریت صورت سندر ہے کی باوزو آشت ویسے ہے کہ قرآن ہم بگوتی پھرت مگر افضل گو مسلمان آشی باوزو یم کلمات پھرت پات وشی اک ارشاد مبارک حضرت رسول کریم صلی اللہ علیہ وسلم اسی برابر نیر تیت آیہ سندر رب کرن بیان ہوا اللذی جعل لکم الارض زلولا بی فامشو فی مناکہا وکلو من رزکی الیہ النشور یم رب العالمین یم رس بنائی تابیہ کرن توی تی کریو توی تمیس رب العالمین نسکن روی پنن کریو حلال رزق کھیو حلال رزق کمائیو اور حلال رزق کماؤن یہ تیسی عبادت رزق حلال کماؤن یہ تیسی عبادت اس ایسی زندگی ضرورت پنن عیال پروریش کرن پننے عیال خطر دوڑ دوب کرن تجارت آش باغبانی آش ملازمت آش زمینداری آش مزور آش اچ عبادت ناو شرعی اصطلاح اندر چھ اتی ونن عبادت بشرطے کہ تم اصول آش نہ ساری یم امی خطر بیان کر حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم بے جائے سورہ جمعہ سندر فَإِذَا قُضِيَتِ الصَّلَاةُ فَانْتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ جمعہ سے متعلق ہدایت یعنی جمعہ نماز پڑھو نماز پڑھنے پتہ نیرو فَانْتَشِرُوا فِي الْأَرْضِ روی زمین اس پر گسی منتشر یعنی الگ الگ جائل ہوتیو وَابْتَغُوا مِنْ فَضْلِ اللَّهِ ساڑیو اللہ تعالیٰ سند فضل ایتن چھو مانے اللہ تعالیٰ سند فضل پرنی پرنی کامی کو دکاندار دکان اس پر دفتر وال دفتر اس اندر باغ وال باغ اس اندر مزور وال مزور اندر اسے سے عبادت اسے سے عبادت یعنی پنن عیال حلال پوٹ کیاون تچاون اتکر راو عبادت رب العالمین بذریعہ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم واخر دعوانا ان الحمدللہ رب العالمین